دۄہ چھُ زانٛہہ خراب گُزریومُت۔ کیٛاہ تۄہہِ اوسا شُبہ گوٚمُت، کاش مےٚ آسہِ ہے تَمہِ دۄہ شروٗعات الگ کٔرمٕژ؟ زانٛہہ تہِ مہ کٔرِو اکھ دۄہ تہِ ضایع۔ زون دِیِو، ییٖژاہ وٲنٛس بڑان چھِ، وقتس مُتعلق چھِ سٲنۍ سونٛچ بدلان۔ میانہِ خیال، ییٚلہِ 20، 30، 40 وُہٕرۍ چھِ آسان، أسۍ چھِ واریاہ کینٛہہ سونٛچان وقتس مُتعلق۔ مگر کینٛہہ ؤری آو مےٚ یہِ خیال زِ میانہِ نصف وُمبر گُزرے تہٕ وۄنۍ گٔیَس بہٕ زیادٕ مُستعد وقتس مُتعلق تہٕ یتھ مُتعلق زِ اکھ دۄہ تہِ یُس اسہِ میلہِ، سُہ برباد کرُن کۭژاہ بیوقوٗفی چھُ۔ بہٕ ونہو تۄہہِ اکھ وقتس مُتعلق اکھ مزٕدار کتھ۔ اسہِ سارنٕے چھُ أکِس دۄہس منٛز اکوے ہیوٗ وقت میلان۔ ہر دۄہس منٛز چھِ 24 گھنٹہٕ آسان تہٕ کینٛہہ لوٗکھ چھِ محنتی تہٕ قٲبِل آسان تہٕ کینٛہہ چھِ پنُن وقت برباد کران۔ یہِ چھِ سۄ اکھ کتھ یۄس أسۍ ژاران چھِ۔ مگر وقتس چھِ اکھ خٲصیت آسان۔ اکہِ لٹہِ ییٚلہِ سُہ گُزران چھُ، سُہ چھُنہٕ دُبارٕ میلان۔ اوے چھُ واریاہ افسوٗس وول آسان برباد کرُن پننہِ زندگی ہُنٛد کانٛہہ تہِ دۄہ۔ اسہِ پزِ ہر دۄہ تِتھ زُوُن زن آسہِ سُہ سانہِ زندگی ہُنٛد ٲخری دۄہ، ٲخری دۄہ۔ تہٕ بِلا روک ٹوک یوٗتاہ ہٮ۪کو کٔرِتھ تہٕ پزِ پوٗرٕ لطفہٕ سان زُوُن۔ اوے ونو بہٕ تۄہہِ کینٛہہ کتھٕ، ییٚمہِ سۭتۍ شاید تۄہہِ مدد میلہِ پننہِ زندگی ہٕنٛدۍ دۄہٕچ صحیح شروٗعات کرنس منٛز، تہٕ شاید یہِ ترٛاوِ اثر تُہنٛدِس بقایا دۄہس پٮ۪ٹھ تہِ۔ بہٕ چھس وۄمید کران زِ یہِ کرِ تُہنٛدِ زندگی ہٕنٛدِس ہر دۄہس مدد۔ تُہنٛد صُبح کیُتھ چھُ آسہِ؟ کیٛاہ تُہۍ چھِوا دۄہے شۄنٛگنہٕ وِزِ فٲصلہٕ کران زِ نیٚنٛدرِ ؤتھِتھ گُزارو أسۍ خۄدایس سۭتۍ وق؟ مگر ییٚلہِ الارم چھُ بجان، تُہۍ چھِو نہٕ وۄتھان۔ دُبارٕ چھُ الارم بجان تہٕ تُہۍ چھِو آلُژ یِوان۔ پتہٕ چھِو تُہۍ بسترس پٮ۪ٹھ واریاہ کالس پٮ۪ٹھ پیٚمٕتۍ آسان تہٕ پتہٕ چھِو تُہۍ وۄتھان، مگر وۄنۍ چھُنہٕ تۄہہِ وق آسان۔ تُہۍ چھِو جلد بٲزی منٛز آسان، تۄہہِ پٮ۪ٹھ چھُ دباو آسان، اوے چھِو تُہۍ شرٲرتی مزاج بنان۔ تہٕ بیٚیہِ تہِ شیطان تہِ چھُنہٕ یہِ موقعہٕ ترٛاونس تیار آسان۔ تہٕ سُہ چھُ امیُک انتظار کران زِ امہِ دۄہ گژھن نہٕ تۄہہِ گاڑِ ہٕنٛز کُنٛز تہِ میلنہِ۔ تہٕ سُہ آسہِ تیُتھ دۄہ ییٚلہِ نہٕ کانٛہہ تہِ کٲم گژھِ صحیح۔ تہٕ امہِ علاوٕ دِیِو تُہۍ پننٮ۪ن شُرٮ۪ن پٮ۪ٹھ تہِ کرٛٮ۪کہٕ۔ تہٕ وۄنۍ چھِو تُہۍ تتھ مُتعلق خراب محسوٗس کران۔ تہٕ تُہنٛزِ ماجہِ کوٚر تۄہہِ حال چال پرٛژھنہٕ باپتھ فون۔ تۄہہِ آیوٕ نہٕ تٔمِس سۭتۍ تہِ ٹھیٖک پٲٹھۍ پیش، کیٛازِکہِ تۄہہِ اوس نہٕ وق۔ تہٕ وۄنۍ چھِو تُہۍ تتھ مُتعلق تہِ خراب محسوٗس کران۔ پننہِ گاڑِ منٛز چھِو بیٚہان تہٕ تۄہہِ چھُو موبایل تہِ مٔشِتھ آسان گوٚمُت۔ وۄنۍ چھِو تُہۍ بہانہٕ بناوان یِم تۄہہِ سوٗنٛچمٕتۍ چھِو آسان۔ ٲخٕر کار چھِو تُہۍ توٚت واتان تہٕ چھِو تُہۍ آسان سٮ۪ٹھاہ مایوٗس تہٕ پریشان تہٕ پننہِ دٔسۍ کٔرمٕتۍ ورتاوس پٮ۪ٹھ گۄناہ گار محسوٗس کران۔ تۄہہِ چھا پَے، تۄہہِ پَزِ خۄدایَس سۭتۍ وق گُزارُن، یہِ تۄہہِ کوٚروٕ نہٕ؟ تُہُنٛد پوٗرٕ دۄہ بنیو اکھ کھوژوُن خواب۔ زانٛہہ چھا یُتھ سپُدمُت، یُتھ کوٚرمُت؟ پٔز کتھ چھِ یہِ زِ باقٕے کُنہِ چیٖزٕ کھۄتہٕ زیادٕ شیطانس سۭتۍ لڑٲے تۄہہِ سۭتۍ خۄدایس سۭتۍ وق گُزارنہٕ باپتھ۔ سُہ چھُ یہِ امہِ خٲطرٕ کران زِ سُہ وق چھُ تُہنٛدِ باپتھ بقایا کُنہِ تہِ چیٖزٕ کھۄتہٕ زیادٕ اہم۔ تُہنٛد وق، تُہنٛد خۄدایس سۭتۍ ذٲتی وق، چھُ یتھ میٖٹِنٛگ منٛز یِنہٕ کھۄتہٕ زیادٕ قۭمتی۔ سُہ چھُ ساروی کھۄتہٕ اہم۔ تہٕ ییٚلہِ تُہۍ سونٛچان چھِو زِ یہِ، تُہۍ سمجھِو سورُے کٲنٛسہِ بیٚیہِ سٕنٛز CD بوٗزِتھ، ہفتس منٛز اکہِ دۄیہِ لٹہِ چرچ گٔژھِتھ یا ؤریس منٛز دۄیہِ لٹہِ میٖٹِنٛگن منٛز گٔژھِتھ۔ یہِ چھِ تُہنٛز غلط فہمی، کیٛازِکہِ بہٕ ونو تۄہہِ، یہِ کٔرِتھ کیٛاہ میلہِ تۄہہِ تہٕ ییٚمہِ ہفتہٕ کیٛاہ پرٛووُ تۄہہِ ییٚتہِ؟ تۄہہِ میلہِ کینٛہہ حصہٕ بڑٕ علمٕکۍ، یوٚدوَے تۄہہِ سمجھ آسہِ، تُہۍ گٔژھِو گرٕ تِم نوٹس ہٮ۪تھ، یِم تۄہہِ نِش چھِ، یا سٲری CD ہیٚیِو مٔلۍ تَمہِ میٖٹِنٛگ ہٕنٛز، یا یہِ تۄہہِ باپتھ اہم چھُ، تہٕ پتہٕ پٔرِو تِم تعلیٖم پانے۔ کٲنٛسہِ بیٚیِس بوزُن چھُنہٕ کٲفی، تۄہہِ پیٚیہِ پانے پرُن، اگر تۄہہِ فتح یاب چھُ سپدُن۔ جایش، چون مطلب چھا یہِ زِ ہر صُبحس چھُ بوزُن چھُ کٲفی؟ بِلکُل نہٕ۔ بہٕ چھَس نہٕ خۄدا۔ بہٕ چھَس نہٕ وَتہٕ ہاوُتھ۔ مےٚ چھُ یقیٖن زِ مےٚ نِش چھِ واریاہ اَصٕل زانکٲری تہِ ہیٚچھناونُک بِتُر تہِ۔ مگر مےٚ وُچھ پننہِ زندگی منٛز زِ مےٚ نِش ٲس یِم سارے زانکٲری، ییٚلہِ بہٕ خۄدایَس سۭتۍ پکنَس خٲطرٕ تیار گٔیَس۔ پوٚز وَنو بہٕ، بہٕ ٲسٕس ہر میٖٹِنٛگ منٛز گژھان تہٕ سی ڈی تہٕ واریاہ چیٖز مٔلۍ ہٮ۪وان۔ بہٕ ٲسٕس ٹی وی پروگرام تہِ وٕچھان، ریڈیوَس پٮ۪ٹھ تہِ ٲسٕس بوزان۔ توتہِ اوس نہٕ مےٚ محسوٗس گژھان، یہِ سورُے کیٛازِ چھُنہٕ کٲم کران؟ کیٛازِ چھُنہٕ کٲم کران؟ مےٚ اوس محسوٗس گژھان، یہِ کیٛازِ چھُنہٕ کٲم کران؟ میون مطلب اوس، مےٚ نِش چھِ ٹی شٲرٹ، سی ڈی، جذبٲتی لڑٲے باپتھ علم تہِ، مگر توتہِ اوس شیطان میانہِ زندگی پٮ۪ٹھ حٲوی۔ تہٕ مےٚ توٚر نہٕ تتھ منٛز یہِ توٚتام کِہیٖنۍ تہِ فِکرِ، یوٚتام مےٚ پٔزۍ پٲٹھۍ کوٚر خۄدایَس سۭتۍ وقت گُزارُن شروٗع۔ ہر دۄہ۔ وۄنۍ گژھِ ییٚتہِ سکوٗن، کیٛازِکہِ تۄہہِ منٛز واریاہ چھِنہٕ یہِ کران، اوے چھُو تۄہہِ یہِ محسوٗس سپدان۔ ٹی وی یَس پٮ۪ٹھ وٕچھن وٲلۍ واریاہ لوٗکھ آسن شاید سونٛچان، مےٚ پیٚیہِ شاید صُبحس وٕچھُن۔ سُہ چھُ پاک روح یُس سانٮ۪ن زندگی چھُ ٹھیٖک ٹھاک کران۔ صرف یوتُے نہٕ خۄدا چھُ ناراض گژھان، ییٚلہِ نہٕ أسۍ شٲمِل چھِنہٕ کران سُہ۔ باقٕے چیٖز کھۄتہٕ زیادٕ چھُ اہم، یوٚتام تُہۍ یہِ ہیٚچھِو نہٕ، تُہۍ روٗزِو خراب حالس منٛز۔ ییٚمہِ مُطٲبِق اکھ وعدٕ چھُ مےٚ یہوہس موٚنٛگمُت، تَمہِ کِس کوٗشِشہِ منٛز روزٕ بہٕ لٔگِتھ زِ بہٕ روزٕ پوٗرٕ زندگی یہوہ سٕنٛدِس محلس منٛز تہٕ تسٕنٛدِس مندرس پٮ۪ٹھ ہٮ۪کہٕ دھیان کٔرِتھ۔ تۄہہِ چھُو نہٕ تیوٗت میون ضروٗرت، یوٗتاہ تسُنٛد چھُو۔ تۄہہِ چھُو نہٕ پننِس دوستہٕ سٕنٛدۍ زیادٕ ضروٗرت، یوٗتاہ تسُنٛد چھُو۔ مےٚ چھِ پَے، خۄدایَس سۭتۍ وقت گُزارنہٕ باپتھ چھِ أسۍ عجیٖب ورتاو کران۔ ویسے أسۍ کیٛاہ پَزِ کرُن؟ میانہِ خیال چھُنہٕ یہِ یوٗتاہ اہم زِ تُہۍ کیٛاہ چھِو کران، یوٗتاہ یہِ زِ تُہۍ چھِو خۄدایَس سۭتۍ وقت دِوان، تس صرف وقت دِوان۔ ویسے ہر صُبحس چھِ سٲنۍ زندگی ہٕنٛز نٔو شروٗعات سپدان۔ صُبح چھُ پٔزۍ پٲٹھۍ شاندار آسان۔ تُہۍ ؤنِو شاید، بہٕ ہٮ۪کہٕ نہٕ صُبحس ؤتھِتھ، مگر میون خیال چھُ، تُہۍ کٔرِو صُبحس وۄتھُن تہٕ دُعا کٔرِو شروٗع۔ بہٕ وَنو زِ تۄہہِ منٛز واریاہ کیٛازِ چھِنہٕ صُبحس ؤتھِتھ ہٮ۪کان۔ کیٛازِکہِ تِم چھِنہٕ وقتس پٮ۪ٹھ شۄنٛگان۔ مگر اگر تُہۍ یِتھۍ اِنسان چھِو یُس دوپہرس 2 بجہِ چھُ وۄتھان، دوپہرس 2 بجہِ چھُ تُہُنٛد دۄہ شروٗع گژھان، اَوٕ کِنۍ ہٮ۪کہٕ نہٕ بہٕ تۄہہِ ؤنِتھ زِ تُہۍ کِتھ کٔرِو یہِ۔ مےٚ چھُ شاید جلد شۄنٛگُن تہٕ صُبحس جلدی وۄتھُن خۄش کران۔ بہٕ چھَس ہر رٲژ 9 بجہِ شۄنٛگان۔ واریاہ لٹہِ چھَس بہٕ شۄنٛگنہِ گژھان 9 بجہِ، 9:30۔ بہٕ چھَس دۄہے صُبحس 5، 5:30 وۄتھان تہٕ بہٕ چھَس پتہٕ ہفتس سۭتۍ لڑایہِ باپتھ تیار روزان، تمہِ وقتہٕ باپتھ بچاو کران یُس اسہِ خۄدایہِ سۭتۍ گُزارُن چھُ، کیٛازِکہِ مےٚ چھِ پَے بہٕ 100 فیٖصدی ہٮ۪کہٕ نہٕ بہٕ تیُتھ اِنسان بٔنِتھ یُس خۄدا چھُ یژھان بہٕ گژھٕ بنٕنۍ۔ تِہنٛدِ کرمہٕ تہٕ سُہ کرنہٕ باپتھ یہِ بہٕ کران چھَس۔ یوٚدوَے بہٕ سُہ وق گُزارٕ نہٕ خۄدایَس سۭتۍ، مگر مےٚ لوٚگ واریاہ وق یہِ سمجھنس منٛز زِ بہٕ تہِ ٲسٕس باقین سارنٕے ہِش۔ بہٕ ٲسٕس واریاہ بہانہٕ بناوان، میون زوٚن اوس بھٹکان۔ امہِ علاوٕ ٲسٕس بہٕ ہمیشہٕ برونٛہہ کُن ٹالان۔ خۄدایَن سمجھٲونس بہٕ ٲخٕر کار، ژٕ روزکھ نہٕ زِندٕ اگر نہٕ ژٕ مےٚ سۭتۍ وق گُزارکھ۔ میون خیال اوس تسُنٛد جسمٲنی زِندٕ روزُن۔ امیُک وجہ اوس، یہِ اوس مےٚ بچاوُک ضروٗرت۔ تمہِ باپتھ ٲسٕس بہٕ یہِ کران۔ مےٚ لوٚگ پرُن، سٮ۪ٹھاہ پرُن، سٮ۪ٹھاہ پرُن۔ میون ساروی کھۄتہٕ ٹوٹھ وق چھُ صُبحُک 2 گھنٹہٕ۔ بہٕ چھَس تمہِ ساتہٕ سکوٗن یژھان۔ بہٕ چھَس کُنہِ زٔنۍ روزُن یژھان، سکوٗن یژھان۔ مےٚ نِش یوٚدوَے کانٛہہ ہیٚکہِ یِتھ، سۄ گٔے میٲنۍ ڈاگ۔ تسُنٛد وزن چھُ 7 پونڈ تہٕ سۄ چھِ میانہِ کُرسی نِش یِوان تہٕ بیٚہان۔ واریاہ لٹہِ چھُ ڈیو یِوان تہٕ گُڈ مارنِنگ ونان، تمہِ علاوٕ نہٕ کِہیٖنۍ۔ ڈیو چھُ پننہِ جایہِ پٮ۪ٹھ بیک گژھان تہٕ بہٕ چھَس پننہِ جایہِ۔ یوٚدوَے تُہۍ زانُن چھِو یژھان زِ یہِ منسٹری کیٛازِ چھِ کامیاب، بہٕ وَنو تۄہہِ، یہِ چھِ شاید ساروی کھۄتہٕ بُنیٲدی اہم کٲم یۄس أسۍ کران چھِ، کیٛازِکہِ أسۍ چھِ شروٗع پٮ۪ٹھے زانان یہِ چھُنہٕ أسۍ کران، یہِ چھُ خۄدا کران۔ مےٚ چھَنہٕ پَے زِ بہٕ کَتہِ اَنہٕ تِم پونٛسہٕ، یِہُنٛد مےٚ ضروٗرت چھُ منسٹری باپتھ خرچ پوٗرٕ کرنہٕ خٲطرٕ۔ اَوَے چھَس نہٕ بہٕ خۄداے ژھانٛڈان۔ مگر ہر دۄہ چھِ نٔو شروٗعات آسان۔ خۄداے یِتھ اَمیُک اِنتظام کوٚر، سُہ چھُ بَڑٕ اَصٕل زِ یِم زَن 24 گھنٹَن منٛز 16 گھنٹَن ہُشارے چھِ روزان تہٕ پَتہٕ چھِ 8 گھنٹہٕ شۄنٛگان تہٕ پَتہٕ کوٗتاہ جان گٔیو تِمَن آسان بہتر حالات۔ چھُنہ کِنہٕ نہ؟ دۄہ مۄکلن پتہٕ چھِ تھٔکمٕتۍ آسان، تۄہہِ چھُ آرامُک ضروٗرت آسان، تُہنٛدِس روحس چھِ آرامٕچ ضروٗرت آسان، تُہنٛدِس ذہنس چھِ آرامٕچ ضروٗرت آسان۔ ہر صُبحس پزِ تۄہہِ کرُن زِ پٔتمہِ دۄہٕچ غلطی سُدھارنہِ تہٕ پچھتاو کرُن۔ وِلاپ گیٖت 3:19-23۔ ہے خۄداے، میون مارٕ مارٕ پھیرُن، میون سۄرُپھ رچھُن تہٕ زہر چیوٚن کر یاد۔ بہٕ چھُس تٔتی پٮ۪ٹھ سونٛچان آسان، اوے چھُ میون زُو ڈیوٚل آسان۔ مگر بہٕ چھُس یہِ یاد کران، اوے چھِ مےٚ وۄمید، یہِ چھُ یہوہٕکۍ بڑِ رحمُک اَزر۔ کیازکہِ تسُنٛد رحم چھُنہٕ مۄکلن وول، صُبح آسہِ سُہ نوٚو لاجواب۔ ہر صُبح چھُ نوٚو بنان روزان، چون پزر چھُ ساروی کھۄتہٕ عظیٖم۔ بہٕ چھَس نہٕ مذاقس منٛز ونان، میانہِ خیال چھُ خۄداے ہر دۄہ رحم بناوان، کیازکہِ أسۍ کرو پٔتمہِ دۄہُک خٲتمہٕ۔ خۄداے سُنٛد رحم پرٛٲیِو، پانس پٮ۪ٹھ مہ روٗزِو ناراض، تُہنٛدِ دٔسۍ یۄس تہِ غلطی چھِ سپدیمٕژ، خۄدا اوس گۄڈَے زانان زِ تُہۍ کٔرِو سۄ۔ تۄہہِ چھَو نہٕ خۄدایَس باپتھ کانٛہہ عجوٗبہٕ۔ تِمن چھُنہٕ تُہنٛدِ کُنہِ کامہِ سۭتۍ دَکہٕ لگان۔ تس منٛگِو معٲفی، منٛگِو معٲفی تس تہٕ پٔکِو برٛونٛہہ کُن۔ تُہُنٛد دۄہ گُزرِ جان، یوٚدوَے تُہۍ پانس گُناہ گار مٲنِو نہٕ۔ یہِ چھُنہٕ مُمکِن۔ سۄ گژھِ تِژھ کٲم آسٕنۍ یۄس تُہۍ ہر صُبحس چھِو کران۔ أسۍ چھِ صحیح طریٖقہٕ سان دۄہٕچ شروٗعات کرنس مُتعلق کتھ کران۔ صُبحس کٔرِو جلدی کینٛہہ فٲصلہٕ۔ صُبحس یِم تُہۍ فٲصلہٕ چھِو کران، سُہ چھُ روحٲنی طورس پٮ۪ٹھ تیار گژھُن۔ بہٕ کرٕ تتھ مُتعلق تۄہہِ سۭتۍ کتھ۔ تۄہہِ چھِو نہٕ صرف جسمٲنی پلو یوت آسان، روحٲنی پلو تہِ چھِو آسان۔ واریاہ لوٗکھ چھِ روحٲنی طورس پٮ۪ٹھ ننگے نٮ۪بر نیران۔ وٕچھِو درٛۄڈ 16:15۔ وٕچھِو، بہٕ یِمہٕ ژوٗرٕ سٕنٛدۍ پٲٹھۍ۔ یُس ہُشار چھُ روزان، سُہ آسہِ خبردار تہٕ پننٮ۪ن پلون ہٕنٛز رٲچھ کران زِ بہٕ ما پھیرٕ ننگہٕ تہٕ لوٗکھ ما وٕچھن مےٚ ننگہٕ۔ شرطیہ امیُک مطلب چھُنہٕ یہِ زِ تُہۍ چھِو بندوٗق تٲنِتھ پننٮ۪ن المارِ برٛونٛہہ کنہِ پلون ہٕنٛز رٲچھ کرٕنۍ، بلکہِ پننٮ۪ن پلون ہٕنٛز کر رٲچھ تہٕ تصدیٖق کر زِ کانٛہہ گژھی نہٕ ژےٚ ننگہٕ وٕچھُن تہٕ شرمندٕ گژھکھ نہٕ گژھُن۔ تِم چھِ کتھٕ کران روحٲنی ننگہٕ پنُک۔ اصلی چھِ روحٲنی پلو آسان۔ ییٚلہِ أسۍ فٲصلہٕ چھِ کران، یہِ دۄہ یُس خۄدایَن بنوومُت چھُ، بہٕ تُلہٕ امیُک لطف تہٕ روزٕ خۄش۔ بہٕ چھَس بستر پٮ۪ٹھ وۄتھنہٕ برٛونٛہہ زیادٕ تر یہِ ونان، بہٕ چھَس شروٗع کران تِم کامہِ کرنہِ، ییٚمہِ مُتعلق از بہٕ تۄہہِ سۭتۍ کتھ کرٕ۔ یہِ چھُنہٕ میانہِ باپتھ نیم یا کانٛہہ بور۔ مےٚ ہیوٚچھ ٲخٕر کار شیطانس پٮ۪ٹھ کِتھ چھُ قوبوٗ کرُن۔ بہٕ چھَس زانان، یوٚدوَے بہٕ کرٕ نہٕ کِہیٖنۍ تہٕ سُہ کرِ۔ خٲلی جایہِ تہِ چھِ اکھ جاے آسان۔ یوٚدوَے سۄ تُہۍ پیش کٔرِو خٲلی جاے، شیطان بَرِ سۄ جاے۔ اَوَے گوٚو جان زِ تُہۍ کٔرِو زٲنِتھ سونٛچُن شروٗع، ییٚمہِ برٛونٛہہ کہِ سُہ کرِ تُہنٛدِ باپتھ سونٛچُن شروٗع۔ أزیُک دۄہ یُس خۄدایَن بنوو، بہٕ تُلہٕ اَمیُک لطف تہٕ خۄش روزٕ۔ بہٕ چھَس دوٚیمہِ کٲم یہِ کران، ہر کانٛہہ چیٖز یُس مےٚ یاد چھُ پٮ۪وان، بہٕ چھَس خۄداے سُنٛد شُکر کران۔ یُس تہِ چیٖز مےٚ یاد چھُ پٮ۪وان، گرم پانہِ پٮ۪ٹھٕ پننٮ۪ن شُرٮ۪ن تہٕ خاندارس باپتھ چھَس بہٕ پٔکِتھ ہٮ۪کان، وٕچھِتھ ہٮ۪کان، تہٕ بیٚیہِ تہِ چیٖزن باپتھ۔ خۄداے سُنٛد رحم کٔرِو منظوٗر تہٕ پتہٕ کٔرِو فٲصلہٕ شروٗع۔ ہر فٲصلہٕ یُس تُہۍ چھِو کران، سُہ چھُ روحٲنی پلو ژھُنُن ہیوٗ آسان۔ اَمفسس 6 منٛز چھُ بایبل ونان، خۄداے سٕنٛدۍ ہتھیار گٔنٛڈِو، خۄداے سٕنٛدۍ ہتھیار گٔنٛڈِو، مذہبی حلقہٕ کوچ۔ بہٕ چھَس یہِ مانان زِ أسۍ چھِ مذہبی حلقہٕ کوچ گنٛڈان، خۄداے سٕنٛدۍ رحم چھِ منظوٗر کران، تہٕ بہٕ فٲصلہٕ کٔرِتھ چھِ یہِ زانان زِ بہٕ کُس چھُس۔ بہٕ چھُس خۄداے سُنٛد مذہب مسیحس منٛز، تہٕ بہٕ کرٕ خۄدایس نِش بہادری حٲصِل۔ أسۍ تہِ کرو تس انسان سٕنٛدۍ پٲٹھۍ ورتاو یُتھ بہٕ چھُس۔ ییٚلہِ تُہۍ یہِ کران چھِو، تُہۍ چھِو روحٲنی طورس پٮ۪ٹھ دُشمنس نِش بچاو سپدان۔ تُہۍ چھِو سکوٗنٕچ کھۄربان ژھٕنان، تہٕ تُہۍ چھِو یہِ کران اکھ فٲصلہٕ کٔرِتھ۔ بہٕ چھَس نہٕ زانان از کیٛاہ سپدِ میانہِ زندگی منٛز، مگر بہٕ چھَس فٲصلہٕ کران دروازٕ نٮ۪بر نیٖرِتھ زِ چاہے سُہ کانٛہہ تہِ آسہِ، بہٕ چھَس تس باپتھ تیار تہٕ بہٕ روزٕ ژھۄپہٕ کٔرِتھ۔ بہٕ بنہٕ نہٕ تس ہِش، بہٕ روزٕ نرم تہٕ جذبٲتی، تہٕ اگر میٲنۍ خٲہِش گژھِ نہٕ پوٗرٕ، بہٕ ترٛاوٕ نہٕ توتہِ پنُن سکوٗن، ترٛاوٕ نہٕ سکوٗن۔ گۄڈٕ ٲسٕس بہٕ یی کران۔ صُبحس کافی چٮ۪نہٕ وقتہٕ ٲسٕس سونٛچان، یوٚدوَے از ڈیو بیٚیہِ گولف گِنٛدنہِ گژھِ، بہٕ گژھٕ تس سخ ناراض۔ تہٕ یوٚدوَے ییٚمۍ اِنسانن یہِ کرِ تہٕ سُہ اِنسان یہِ کرِ، مےٚ کھسہِ سخ شرارت۔ تہٕ بہٕ ٲسٕس پانس تیار کران، صُبح گژھنہٕ پٮ۪ٹھے ٲسٕس پانس تیار کران زِ بہٕ گژھٕ پنُن دۄہ خراب کرُن۔ یوٚتَتھ تُہُنٛد ذہن چھُ گژھان، تُہۍ چھِو پتہٕ پتہٕ گژھان۔ اوے چھَس بہٕ صُبحس وق کڑان روحٲنی طورس پٮ۪ٹھ تیار گژھنہٕ باپتھ، یہِ فٲصلہٕ کٔرِتھ زِ بہٕ کیٛاہ کرٕ تمہِ دۄہ۔ شیطانس چھُ کرُن یہِ سُہ کران چھُ، لوٗکن چھُ کرُن سُہ یہِ تِم کران چھِ، مگر بہٕ چھَس تہِ کران یہِ مےٚ کرُن چھُ۔ أزیُک دۄہ یُس خۄدایَن بنوو، بہٕ تُلہٕ امیُک لطف تہٕ خۄش روزٕ۔ واریاہ لٹہِ چھُ مےٚ یہِ ونُن پٮ۪وان، پانٛژھ شےٚ لٹہِ۔ واریاہ لٹہِ چھُ مےٚ کم وقت لگان خۄش روزنہٕ باپتھ۔ ڈیو چھُ صُبحس وۄتھانٕے خۄش گژھان۔ گُڈ مارننگ، ژٕ کِژھ چھکھ؟ تہٕ بہٕ؟ تَس چھِ موسیقی پسند، مےٚ چھُ سکوٗن پسند۔ تُہۍ کِتھ چھِو روحٲنی طورس پٮ۪ٹھ گرِ تیار گٔژھِتھ نیران؟ کیٛاہ تُہۍ چھِو نا دِوان زوٚن زِ تُہۍ چھِو روحٲنی طورس پٮ۪ٹھ تیار؟ یوٗتاہ جسمٲنی طورس پٮ۪ٹھ چھِو، کیٛاہ تُہۍ چھِوا مس شیرنس 1 گھنٹہٕ لگاوان؟ شرنگار کران تہٕ پوشاک ژارنس 1 گھنٹہٕ لگاوان، پتہٕ چھِو تُہۍ روحٲنی طورس پٮ۪ٹھ ننگہٕ آسان۔ تہٕ شیطان چھُ تۄہہِ تُہنٛدِس دۄہس پٮ۪ٹھ قبضہٕ کران۔ پٔکِو، از ونو بہٕ تۄہہِ تہِ۔ افسس 4، بایبل چھُ ہیٚچھناوان، پرٛٲنۍ انسان ترٛٲوِن تہٕ نوٚو انسان پرٛٲوِن۔ عیسیٰ مسیح ژھٕنِن اکہِ بیٚیہِ وعدٕ مُطٲبق، کُلسِنیو 3۔ پانس ژھٕنِو رحمٕکۍ پلو تہٕ سورُے یہِ تہِ ژھٕنان چھِو، تتھ پٮ۪ٹھ ژھٕنِو محبت۔ بہٕ کِتھ کرٕ یہِ؟ مےٚ چھُنہٕ یہِ تگان۔ مےٚ چھِ جسمٲنی پلو ژھٕنٕنۍ تگان۔ مگر بہٕ کِتھ ژھٕنہٕ روحٲنی پلو؟ میون مانُن چھُ یہِ زِ یہِ چھُ اکھ فٲصلہٕ یُس أسۍ کرو یتھ مُتعلق زِ أسۍ کِتھ کرو برتاو۔ بہٕ چھَس مانان زِ یہِ چھِ تِژھ کتھ، یہِ أسۍ ونان چھِ۔ یقین ذٔریعہٕ چھُ وق برونٛہہ یقین بولان۔ سُہ چھُنہٕ ژھۄپہٕ کٔرِتھ روزان۔ یقین چھُ بولان۔ بہٕ چھَس یہِ بولان، أزیُک دۄہ یُس خۄدایَن بنوو، بہٕ تُلہٕ امیُک لطف۔ واریاہ لٹہِ چھِ أسۍ یِتھ پٲٹھۍ ونان، أزیُک دۄہ یُس خۄدایَن بنوو، بہٕ تُلہٕ امیُک لطف تہٕ روزٕ خۄش۔ بہٕ چھَس خۄداے سُنٛد مذہب مسیحس منٛز۔ اوہ، أزیُک دۄہ۔ أزیُک دۄہ آسہِ اصل۔ بہٕ چھَس از پانس سۭتۍ کینٛہہ جان سپدنٕچ وۄمید کران۔ بہٕ چھَس تۄہہِ ونان، بہٕ کِتھ پٲٹھۍ چھَس زُوان۔ میانہِ باپتھ چھُ یہِ کرُن ضروٗری۔ تُہۍ کٔرِو یا نہ تُہۍ کٔرِو، شیطانن کوٚر واریاہس کالس میون استعمال۔ خبر بہٕ کیٛازِ چھَس مایوس۔ گۄڈٕ کٔرِو فٲصلہٕ۔ بہٕ ہٮ۪کہٕ مسیحس دٔسۍ سورُے کٔرِتھ، یُس مےٚ ہٮ۪متھ چھُ دِوان۔ بہٕ چھَس ہر چیٖزٕ باپتھ تیار۔ بہٕ ہٮ۪کہٕ مسیحس دٔسۍ ہر چیٖزُک مُقابلہٕ کٔرِتھ۔ سُہ چھُ مےٚ منٛز أنٛدری طاقت دِوان۔ أسۍ چھِ یہِ کرنُک طریٖقہٕ ہیٚچھُن۔ تۄہہِ چھُ زٲنِتھ سونٛچُن شروٗع کرُن۔ تۄہہِ چھُو نہٕ ہٲبِنٛگ روٗزِتھ سونٛچُن یہِ تُہنٛدِس دٮ۪ماغس منٛز یہِ، بلکہِ زٲنِتھ سونٛچِو، بہٕ وۄتھٕ صُبحس تہٕ فٲصلہٕ کرٕ زِ تُہۍ چھِو خۄدایہِ سۭتۍ منظوٗری دِوان، یعنی زِ تُہۍ پرٛٲرِو وُشارٕ روٗزِتھ زِ کیٛاہ چھُ سپدن وول۔ تہٕ یوٚدوَے تُہۍ یہِ کٔرِو، یہِ کَرِوٕ تۄہہِ مدد جسمٲنی طورس پٮ۪ٹھ بہتر محسوٗس کرنس منٛز۔ تۄہہِ ہیٚیہِ طاقت میلُن۔ ؤنِو زِ انسان ییٚلہِ نہٕ سہمت آسن خۄدایہِ سۭتۍ روزِو تہٕ شیطان ژٔلراوُن، یہِ چھُنہٕ مُشکِل۔ کانٛہہ تہِ ہیٚکہِ کٔرِتھ۔ آمیٖن۔ یہِ چھُنہٕ مُشکِل، اَز یہِ بہٕ تۄہہِ چھَسو وَنان۔ یہِ چھُنہٕ سٲنۍ اصوٗل، مگر یہِ کَرِ تۄہہِ مدد۔ جٲنی ہٕنٛدۍ ٹوٗپۍ ژھٕنِو، أکِس مسیحی سٕنٛدۍ پٲٹھۍ سوٗنٛچِو۔ یُتھ نہٕ زِ یہِ بمپر سٹیکر لگٲوِتھ سوٗنٛچِو شیطان سٕنٛدۍ پٲٹھۍ۔ سکوٗن ژھٕنِو، یقیٖنُک ڈال ژھٕنِو۔ اَز کٔرِو فٲصلہٕ، تُہۍ أنِو یقیٖنس بڑوتری۔ پرٛٮ۪تھ دۄہ تہٕ سُہ بنہِ مضبوٗط تہٕ تُہۍ ہِلِو ڈُلِو نہٕ زانٛہہ۔ پرٛٮ۪تھ دۄہ شروٗعات کٔرِو شُکریہ کٔرِتھ۔ شُکر کرُن چھُ سٮ۪ٹھاہ اہم۔ شیطانس چھُنہٕ خۄش کران ییٚلہِ أسۍ شُکر چھِ کران، کیٛازِکہِ تس چھُ سام 5:14، خۄدایس دِیِو شُکرٕچ قُربٲنی تہٕ تس عظیٖمس باپتھ کٔرِو منت پوٗرٕ تہٕ کٔرِو شُکر خۄداے سُنٛد۔ سام 10:4، یہِ چھُ شاید مےٚ ساروی کھۄتہٕ زیادٕ پسنٛد۔ تسٕنٛدٮ۪ن پھاٹکن کٔرِو شُکریہ، تسٕنٛدٮ۪ن آنٛگنن منٛز أژِو تسُنٛد ناو ہٮ۪تھ عبادت کٔرِتھ تسُنٛد شُکر تہٕ تسٕنٛدِ ناوٕ کہِ عظیٖم احسان مند بٔنِو تہٕ شُکر کٔرِو۔ خۄداے سٕنٛدِ دٔسۍ بنیمتن کٔرِو شُکریہ۔ یوٚدوَے تُہۍ احسان مند چھِو، ٲس مٕژرٲوِتھ کٔرِو شُکر۔ یوٚدوَے تُہٕنٛز زِندگی منٛز کانٛہہ چھُ تیُتھ چھُ، ییٚمِس تُہۍ قدر چھِو کران، پنُن ٲس کھُلٲوِتھ ؤنِو۔ تِمن مہٕ ؤنِو صرف یہِ کہِ تِم چھِ غلط کران، تِمن ؤنِو تُہۍ کسٕنٛدۍ احسان مند چھِو۔ بہٕ ٲسٕس آز صُبحس أکِس کورِ سۭتۍ کتھ کران، أسۍ ٲسۍ خاندارن مُتعلق کینٛہہ کتھ کران۔ تِمو ووٚن یہِ، یہِ کتھ چھِ پٔز زِ سارنٕے منٛز چھِ کینٛہہ کٔمی آسان، مگر اصل گوٚو اگر أسۍ اصل کتھِ کُن ظۄن دِمو۔ پتہٕ ؤنۍ مےٚ تس ڈیو سٕنٛز 10 بہہ کتھٕ، ییٚمہِ باپتھ بہٕ احسان مند چھس۔ بے شک کینٛہہ کتھٕ چھِ یِم، اگر نہٕ تِم آسان جان گٔیو، مگر مگر اصل کتھ چھِ آسان أکِس دۄن کتھو کھۄتہٕ زیادٕ آسان۔ گۄڈٕ ٲسٕس بہٕ یہِ کران، ییٚلہِ میون دۄہ رٔدی اوس، زِ بہٕ ٲسٕس دۄہے صُبحس بسترس پٮ۪ٹھ ؤتھِتھ برونٛہٕے سونٛچان، بہٕ چھس بڑٕ تنگ۔ بڑٕ تنگ چھس بہٕ ڈیو سٕنٛدِ دٔسۍ یہِ کرنس پٮ۪ٹھ، ہُہ کرنس پٮ۪ٹھ۔ سُہ چھُنہٕ زانٛہہ میانہِ باپتھ پوش انان، سُہ چھُنہٕ یہِ کران، سُہ چھُنہٕ ہُہ کران۔ بہٕ ٲسٕس تنگ آمٕژ۔ وۄنۍ چھس نہٕ بہٕ یہِ کران۔ بہٕ چھس سونٛچان، ڈیو کوٗتاہ جان انسان چھُ، خۄداے سُنٛد کرم چھُ، خۄداے سُنٛد کرم چھُ۔ سُہ چھُنہٕ اڑیل، سُہ چھُ مےٚ سُہ کرن دِوان، بہٕ یہِ کرُن چھس یژھان۔ ڈیو چھُ محفوٗظ، بہٕ ہٮ۪کہٕ تس ؤنِتھ، ژٕ نیر ییٚتہِ۔ بہٕ چھس کُنہِ زٔنۍ روزُن یژھان۔ سُہ ونہِ، ٹھیٖک چھُ۔ ویسے 38.5 ؤری پتہٕ چھِ اکھ ٹھیٖک ٹھاک جاے بنان۔ جان گٔیو زِ تُہۍ نِبٲیِو تسٕے سۭتۍ یُس تۄہہِ میوٗلمُت چھُو۔ تُہۍ کٔمِس باپتھ چھِو احسان مند؟ کیٛاہ تُہۍ چھِوا ہر دۄہ لۄکچہِ لۄکچہِ کتھو باپتھ خۄداے سُنٛد شُکر کران؟ یُتھ چھُ واریاہ احسان مند آسنہٕ باپتھ، تہٕ أسۍ چھِ ییٖتیٛاہ احسان مند روزو، تیوٗتاہ روزو خۄش۔ تہٕ شیطانس چھُ تیوٗتاہ شرارت کھسان۔ شُکر کٔرِو تہٕ احسان مند روٗزِو۔ ہر دۄہ ؤنِو، اَسہِ پَزِ پرٛٮ۪تھ صُبحس پَنُن پان خۄدایَس حوالہٕ کَرُن۔ ؤلِو سام 50:1۔ حوالہٕ گژھنَس باپتھ چھُ بیٚیہِ لیٖکھِتھ، اَسہِ پَزِ ہر دۄہ سُہ کَرُن۔ ہے یہوہ، بہٕ چھُس پَنُن ذہن ژےٚ کُن تُلان۔ ہر صُبحس چھُ یہِ کَرُن اَصٕل آسان۔ پَنٕنۍ اَتھٕ تُلِو ہیٚرِ کُن تہٕ ؤنِو، بہٕ چھُس حٲضِر خۄدایا، بہٕ چھُس چون۔ میون ٲس کر استعمال، میون ذہن کر استعمال، میٲنۍ کن کر استعمال، میٲنۍ دولت کر استعمال۔ بہٕ چھَس پنُن پان ژےٚ حوالہٕ کران۔ خۄدایا، بہٕ چھَس پنُن پان ژےٚ حوالہٕ کران۔ میٲنۍ کن کر استعمال، میانہِ أچھِ کر استعمال۔ میون سورُے پان کر استعمال خۄدایا۔ میٲنۍ سٲرٕے دولت چھِ چٲنۍ۔ وٕچھِو، أسۍ چھِ واریاہ کال گُزاران وَتھ وٕچھان وٕچھان۔ خۄدایَس یہِ ؤنِتھ زِ أسۍ کیٛاہ گژھِ، مےٚ چھُ یہِ پسنٛد۔ پولسن مسیحن مُتعلق چھُ ووٚنمُت، تِمو ووٚن، تِم یوٗتاہ تہِ ہٮ۪کن، تِم ہٮ۪کن پونٛسو دٔسۍ مدد کٔرِتھ، مگر تِم چھِ پانس تہِ دِوان۔ ظۄن دِیِو خۄدایَس، پونٛسہٕ دیُن چھُ سٮ۪ٹھاہ آسان۔ آز صُبحس ییٚلہِ مےٚ خۄدایَس پرُژھ، کیٛاہ سُہ چھا میانہِ دٔسۍ کانٛہہ کٲم یژھان کرناوٕنۍ؟ مےٚ سوٗنٛچ اَکہِ دۄیہِ لَٹہِ یہِ پرٛژھنہٕ برٛونٛہہ، کیٛاہ یہِ ما چھُ مُمکِن سُہ مےٚ کَرِ نہٕ سُہ خۄش یہِ سُہ مےٚ وَنہِ؟ آز میوٗل مےٚ اَصٕل جواب، پَنُن لُطُف تُل۔ کٲنٛسہِ چھا یہِ پَے پگاہ کیٛاہ حُکُم میلہِ؟ تُہۍ چھِو مےٚ بوزان؟ مےٚ چھِ پَے تُہۍ سٲری سوٗنٛچِو یا شاید کانٛہہ آسہِ سونٛچان، وٕچھِو، مےٚ چھُنہٕ یہِ سورُے کرنہٕ باپتھ وق۔ مےٚ شۄنٛگُن، مےٚ کٔژِ بجہِ پیٚیہِ وۄتھُن مےٚ یہِ کرنہٕ باپتھ؟ وٕچھِو، تُہۍ چھِو زانان زِ تُہۍ کیٛاہ کٔرِو، یہِ کرُن چھُ یژھان، چاہے بہٕ ونہٕ کینٛہہ تہِ۔ مگر میانہِ کتھِ مٲنِو، تۄہہِ پزِ وقتس پٮ۪ٹھ شۄنٛگُن، صُبحس ہیٚکِو ؤتھِتھ تُہۍ۔ وٕچھِو، بہٕ چھَسو تُہُنٛد حوصلہٕ بڑاوُن یژھان زِ تُہۍ کٔرِو ہر دۄہ خۄدایَس سۭتۍ کتھ کرٕنۍ شروٗع تہٕ تِہنٛز وتھ ہاوٕنۍ تہِ کٔرِو لاگوٗ پننہِ زندگی منٛز۔ سام 5:3 مُطٲبِق، ہے یہوہ، صُبحس بوزکھ ژٕ میٲنۍ آواز، بہٕ کرٕ صُبحس عبادت شروٗع کٔرِتھ چٲنۍ وتھ وٕچھِنۍ شروٗع۔ یاد تھٲیِو، تۄہہِ چھُو خۄدایَس سۭتۍ سُہ وق گُزارُن، تِمن پننہِ دۄہُک گۄڈٕنیُک حصہٕ دِتھ، یوٚدوَے سُہ مُمکِن آسہِ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔